اللہ کیا شان چھ رسول اللہ الذی یراک حین تقوم یا رسول اللہ سو پروردگار چھو تے وچھن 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 کاشر ترجم تھلی تھلی چھو وچھن حین تقوم یل تے کھڑا چھو گژھن نماز خاطر وچھنس وچھنس چھنا فرق مالس اولاد سارے ترایا اکی نظر اخ بے نماز سہ لوگمت چرسین ست بیاکھ خدمت گزار سہ کھورن موٹ دون ہمس تہ تراون نظر اچھ اکی مگر نظر تائن الگ الگ اگے شفقت نظر محبت نظر بیاکھ غضبچ تہ قہرچ تہ ناراضگی نظر الذی یراک حین تقوم یا رسول اللہ سو پروردگار تہ وچھن نظر حض تراون تہ کن محبت شفقت حین تقوم یل تہ کھڑا چھ گژھن وتقلبک فی الساجدین بیل تہ سجدس من چھو گژھن صحاب صوب ہیت صحاب صوب معلوم سپدیو سر رحمت نظر چھ پیمز رسول پاک صلی اللہ علیہ وسلم بیٚیہِ صحاب صوبن تہ ات مز ہیکہ نہٕ کائنات کٕہٕنۍ بزرگ مقابل کٔرِتھ